کۭتیٛاہ قۭمتی ضروٗری حِساب اَتھ چھِ احتِیاط کَرُن ضروٗری اَدٕ کیٛاہ اَوَے لاجو نا گورمٮ۪نٛٹَن لاکڈاوُن یُتھ نہٕ یہِ وَبا بٮ۪مٲرۍ کُنہِ کِنۍ کَلہٕ کَڑِ ڈیٖل ٲسِتھ تہِ چھُ ہٮ۪س کَرُن یُتھ نہٕ یہِ وَبا زال وَلہِ پٮ۪ٹھ چھے یہِ سۄ لاعلاج بٮ۪مٲرۍ یَتھ نہٕ کانٛہہ علاجی چھُ بوزا وٮ۪کسیٖن کَر بَنٮ۪س سُہ تہِ گژھِ نہٕ پَتہٕ کار کَرُن تَوَے چھُنا علاج خٲطرٕ بہتر پَرہیزٕے آ یُتھ نہٕ یہِ وَبا بٮ۪مٲرۍ موت بَنٮ۪ن اَسہِ پانَس سۭتۍ نی آز روٗد بہٕ وار کٲنٛسہِ ہُنٛد گَرٕ تہِ گژھان آز ہوا چھُ پَنٕنُے گَرٕ جان پنٛنِس گَرَس منٛز بِہِتھ چھُس پَنُن پان تہٕ پنٛنہِ گَرٕکۍ بٲژ بَچاوان گَرَس منٛز بِہِتھ تہِ چھا سوشَل ڈِسٹٮ۪نٕس تھاوٕنۍ تہٕ بازرٕچ چھَنہٕ کَتھٕے یوٗت اَکھ اِنسان احتِیاط کَرِ تیوٗت چھُس پانسٕے فٲیدٕ یوٗت نافہمی کَرِ تیوٗت چھُس پانسٕے نۄقصان آز چھا وا کانٛہہ ہیٚچھناوُن آز چھِ سارنٕے پَتہ اَکھ أکِس نِش چھُ دوٗر روزُن نٮ۪بَر نیٖرِتھ چھُ ماسٕک لَگاوُن سینِٹایزَر چھُ اَتھَن اِستعمال کَرُن کھٮ۪نٕکۍ چٮ۪نٕکۍ چیٖز چھِ گۄڈٕ صاف سُتھرٕ بویِل کٔرِتھ تَیار کَرٕنۍ پَنُن اوٚنٛد پوٚک ماحول چھُ صاف سُتھرٕ تھاوُن ذہنی تَناو نِش چھُ دوٗر روزُن یِم سٲری چیٖز ہوا چھِ اَپناوٕنۍ ضروٗری پَتہٕ چھُنہٕ کانٛہہ تہِ پَرواے أتھۍ چھِنا وَنان کَرونا کَرونا